कस्बे सोपोर के गांव डूरू की पीएचसी में मरीजों के लिए कोई सहूलियत नहीं, मरीजों को बहुत मुश्किलात का सामना करना पड़ता है। तो अगर वो चेयर ये सह मतलब आम चेयर नई दस चेयर सोई चेयर ना एक्सरे प्लांट ये ना ये बाकी ये फैसलटी डेंटल सर्जन मेरे डॉक्टर शॉर्टेज बेच मेडिसन ती कम पान मिलान ये मेडिसन और सो दिवा तो पेशेंट पत् करा यह वहाँ तुम दवा दिवा कहीं मगर ये दवा कि दिखा और दवा ییٚتہِ حظ چھی نہٕ اَسہِ یہِ مطلب باتھ روٗم چھُنہٕ پَلَستَر یہِ چھِنہٕ یہِ آگزریشَن گژھان پرٛابلِم چھِ اَسہِ گژھان واریاہ أسۍ چھِ حالات چھِ گژھان خراب أسۍ چھِ تَتہِ پَتہٕ یِوان یورٕ ییٚتہِ چھی نہٕ آسان کینٛہہ ییٚتہِ چھِ گژھان اَسہِ واریاہ مُشکِل ییٚتہِ گژھِ آسٕنۍ پرٛٮ۪تھ کانٛہہ فیسَلٹی اَسہِ اَلٹرٛاساوُنٛڈ چھُ وُنہِ کَران حظ سُہ تہِ گوٚژھ اَسہِ پَنُن ییٚتہِ اَسہِ چھِ پٮ۪وان ییٚتہِ پٮ۪ٹھ حظ شہر کھَسُن ملازم تو آتے ہیں وہ تو ڈیوٹی دیتے ہیں لیکن جو ہونا چاہیے تھا بیماروں کے لیے یہاں کے لوگوں کے لیے کوئی انجری ہوتی ہے ہیڈ انجری ہوتی ہے سپائنل انجری ہوتی ہے کوئی ایکسیڈنٹ ہوتا ہے ان کے بچاؤ کے لیے جو کچھ ہونا چاہیے تھا وہ نہیں ہے فیسلٹی جو کہ توں ہیں ایسے بلڈنگ ہے اور کچھ کچھ معمولی سی ڈریسنگ ہوتی ہے وہی ٹریڈیشنل کچھ اس میں کچھ سوفیسٹیکیشن نہیں آئی دیکھا کہ کس طرح صحت کے حکام کی لاپرواہی کی وجہ سے مریضوں کو مشکلات کا سامنا کرنا پڑتا ہے اب سی ایم او بارہمولہ کے نمبر پہ کال کر کے انہیں اس مسئلے پہ ایکشن لینے پہ مجبور کریں میں ہوں صدف خورشید کشمیر انہرڈ کے لیے سوپور سے